عرفان، عرفان۔ ژٕ کم کتھ چھُکھ مےٚ ونان یِم؟ ژٕ کیٛاہ ونان مےٚ بار بار عرفان، عرفان؟ کُس عرفان؟ توبہ، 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 خۄدایا، رحم، رحم۔ اے سمکھِن آزے ونس۔ مےٚ کیٛاہ باسان، ہُہ چھُ عرفان۔ بہٕ ٲسٕس دَپٲنی بہٕ گژھٕ أمِس سَمکھٕنۍ۔ آز وَنَس۔ فلک، ٹھیٖکھٕے چھکھا؟ اَصٕل پٲٹھۍ چھکھا؟ کَتھ کیٛازِ چھکھ نہٕ کران؟ او، چانہِ کھۄتہٕ اَصٕل چھَس۔ کیٛازِ؟ ژٕ کیٛازِ ٲسٕکھ نہٕ کَتھ کران؟ ہَتہِ نا، مےٚ ٲس نہٕ ژےٚ پٮ۪ٹھ یہِ اُمید کینٛہہ۔ ژٕ چھُکھ اَمہِ ٹایپُک لٔڑکہٕ۔ ژےٚ کیٛاہ کوٚر اَتھ لایق؟ ژٕ چھُکھ مےٚ وَنان، کَمہِ ٹایپُک؟ ہے، ژٕ کیٛاہ وَنان مےٚ کیٛاہ کوٚر اَتھ لایق؟ مےٚ ٲس نہٕ پَے ژٕ کَتھ گینٛگہِ سۭتۍ چھُکھ یہِ پَکان۔ توبہ، توبہ۔ اوہ، اوہ، میٛانہِ خۄدایا، تَوَے چھُ یہِ رۄپیَن ہُنٛد گُمان۔ تَوَے چھُکھ مےٚ پونٛسہٕ تھٮ۪کان۔ فلک، مےٚ کَم کَتھ کَرِ ژےٚ؟ مےٚ کیٛاہ ووٚن؟ مےٚ چھُنہٕ چون کانٛہہ ٹاپِکٕے بوزُن۔ ژےٚ یہِ خۄش گژھی تہِ کر۔ بیٚہہ خۄدایَس حوالہٕ۔ اگر ژٕ یژھان چھُکھ فلک گژھِ زِندٕ روزٕنۍ، مہربٲنی کٔرِتھ تہٕ مہربٲنی کٔرِتھ أزکہِ دُبارٕ کٔرۍزِ نہٕ مےٚ فون کِہیٖنۍ نہٕ۔ بس، ختم، بیٚہہ خۄدایَس حوالہٕ۔ واے خۄدایا، یہِ کوٚٹ تہِ درٛایاکھ کامہِ۔ میانہِ خۄدایہِ، یہِ پھُچییاو وۄنۍ۔ وۄنۍ کٔرۍزٮ۪س اورٕ پننُے چارٕ، کامہِ دۄہ گوٚژھُس بنُن وۄنۍ۔ أے کیٛاہ کرو؟ ژۄٹس پٮ۪ٹھ ڈُلٕنۍ جاو ناوان غریٖبی۔ آز گژھِ مےٚ لالہٕ خۄش، بیٚنہِ تہِ خۄش۔ واے خۄدایا، کیٛاہ کرو یتھ غریٖبی؟ میانہِ خۄدایہِ، لالا۔ غریٖبی منٛز۔ لالو۔ کیٛاہ گوٚبرا؟ ہے، ژٕ کیٛاہ کران یتھ گرمہٕ کرٛایہِ منٛز؟ ہتا مےٚ دوٚپ یہِ پارک کرو صاف گوٚبرٕ۔ ہتا ژےٚ اوسُے وُنۍ کرُن، پتہٕ پہمتھ کٔرۍ زِ، ییٚلہِ ژےٚ یہِ کرنُے شوق اوسُے، پتہٕ پہمتھ کٔرۍ زِ۔ یہِ نہ چھُنہٕ ٹھیٖک گژھان، ژٕ کر کٲم، ژٕ وۄتھ، ژٕ بیٚہہ أنٛدرٕ کنہِ۔ ژٕ اوسُکھ یوے، اوسُکھ ژٕ بٮ۪مار۔ ژٕ کِتھ کٔنۍ درٛاکھ یوٚتَتھ؟ اچھا، وَلہٕ، وَلہٕ۔ ژےٚ اوسُے نہٕ وۄنۍ صحتٕے ٹھیٖک۔ اچھا، وَلہٕ مےٚ۔ بیٚیہِ ووٚن مےٚ لالا یہِ رَٹہٕ پونٛسہٕ۔ یہِ ہا چھِ لالا 1000 رۄپیہِ۔ یہِ کیُتھ چھُ گوٚبرا؟ یہِ چھا اَمے کامہِ ہُنٛد؟ اَہَن، بہٕ اوسُس نا راتھ۔ یہِ کر ژٕ کٲم، ووٚن مےٚ یا زُو، پَتہٕ ووٚن مےٚ یہِ زُو۔ بہٕ ہا چھُس دَپان، کَتہِ دِژٕے میٛٲنۍ خۄدایَن ژٕ بیٚیہِ اَکھ؟ ہاے خۄدا۔ ہتا دیُت ہسا ییٚلہِ یہِ اورٕ یی نا۔ سُہ آیا کِنہٕ وُنہِ چھا یِنَے؟ ہتا پَکان آسہِ کیٛاہ، سۄ تہِ آسہِ پَکان۔ وَلہٕ ٹھیٖک حظ چھُ، بہٕ ہا دِمَس۔ ہتا یہِ اورٕ یی نا، حوالہٕ کٔرۍزٮ۪س، سۄ تہِ گژھِ خۄش۔ ژٕ تہِ روزکھ خۄش، بہٕ تہِ روزٕ لالا، خۄش۔ ییٚمِس بہٕ ٹھیکہٕ دارس گوس نا، تٔمۍ دوٚپ، وۄنۍ چھِنہٕ ژےٚ ٹینشن کینٛہہ، وۄنۍ چھے ژےٚ کٲم دُنیہِچ۔ ہتا خۄداے کٔرِنَے یہِ عبدُل آباد، خۄداے کٔرِنَے یہِ پنٕنۍ یٲری وَتہِ وَتہِ کٔرِنَے یٲری۔ پُشراو ژٕ لالا خۄدایس، وۄنۍ نہ دِمہٕ نہٕ بہٕ بیٚنہِ تہِ وۄنۍ اور گژھنہٕ ڈیوٹی کینٛہہ، وۄنۍ ہا کرٕ بہٕ پانے کٲم۔ ییٚلہِ ژٕ رۄپیہِ 10 زینکھ، اہن مےٚ وَن تہٕ، تیٚلہِ چھَنہٕ ضروٗرت مان تہٕ چانہِ گرِ نیرنٕچ کینٛہہ۔ أسۍ ہا کرو أنٛدرٕ کنہِ کتھ۔ کوئی میرے دل دا حال نہ جانے او رہا، کوئی میرے دل دا حال نہ جانے۔ ہے، کوٗتاہ بیٛار لوٚگُتھ ژےٚ۔ ہے، آر چھی نہٕ یِوان۔ بہٕ ہا مَرَے ژےٚ روٚس۔ ہے، یوٗت کینٛہہ کوٚر مےٚ ژےٚ سۭتۍ۔ ژٕ چھَکھ معموٗلی کَتھَن پٮ۪ٹھ وَنان مےٚ، ییٚلہِ مےٚ فون کَرَکھ۔ فلک، ژےٚ چھے باسان عرفان روزِ مےٚ ورٲے زِندٕ؟ بہٕ ہا مَرَے فلک، بہٕ ہا مَرَے۔ فلک، ہے، ژےٚ کٔمۍ کٔرٕے میٲنۍ نفرت؟ فلک، ہے، اَکہِ لَٹہِ سَمکھٕ تہٕ مےٚ۔ ژٕ نَے چھَکھ نہٕ میون بوزٲنی۔ فلک۔ فلک۔ ہے، بہٕ نَے روزٕ نہٕ ژےٚ ورٲے زِندٕ۔ اے خۄدایا، خۄدایا، کر سا پنٕنۍ یٲری۔ بہٕ حظ چھُس دَپان، لالا بوز، یہِ نہ چھُنہٕ مےٚ برداش گژھان، یہِ بیٚنہِ ہُنٛد مطلب نیرُن ڈیوٹی۔ بوز گوٚبرا، بہٕ وَنے کَتھ۔ یہِ چھُنہٕ، ژٕ مہٕ گژھ اور۔ اہن، مےٚ وَن تہٕ ژٕ، أکِس مردٕ سٕنٛزِ کمزوٗری موٗجوٗب اوس پٮ۪وان أمِس کورِ ہوٚتَتھ تہِ واتُن، یوٚتَتھ تہِ واتُن۔ وۄنۍ اگر ژٕ أمِس بیٚنہِ وَنَکھ تہِ، وٕچھُو، وٕچھُو، وَننَس تہٕ وَننَس چھِ گوٚبرا فرق۔ ژٕ چھُکھ مےٚ وَنان، یہِ نہٕ أمِس بَڑِ بٔرٕ وَنَکھ کینٛہہ۔ بہٕ کیٛاہ وَنہٕ أمِس بَڑِ بٔرٕ؟ ییٚمۍ بیٚنہِ اَسہِ وٕنیُک تام یَتھ گَرَس نَکھ تہٕ ڈَکھ دیُت، أمِس بیٚنہِ وَنہٕ بہٕ بَڑِ بٔرٕ کینٛہہ؟ تَنہٕ ٲسۍ مےٚ یِم کٲڑۍ، نہ ٲسۍ نہٕ مےٚ تَنہٕ کٲم کران۔ بہٕ اوسُس تَنہٕ آوارٕ، بہٕ نہ اوسُس نہٕ یہِ سمجھان کینٛہہ۔ مےٚ نہ اوس نہٕ سرٛوٚن وۄگُن یِوان اَتھے۔ بہٕ چھُس شُکُر کران تس خۄداوندِ کریٖمس کُن۔ میون خۄدا ہٲونو اصلٕچ وتھ۔ مےٚ تہِ بٔنۍنو سوٚن۔ ژٕ کٔرۍنو وتہِ وتہِ رٲچھ۔ مےٚ تہِ روزِ گوٚبرا، وٕنیُک تام چھےٚ تُجمٕژ کفارت۔ وٕنیُک تام تُج واریاہ کفارت۔ ییٚمہِ یوکُن ہٲونو اصلٕچ وتھ، کیازِ اسہِ ژَلہِ ہے گرس منٛز ٹینشن۔ ییٚلہِ نہٕ ییٚمہِ یوکُن أسۍ بہار وٕچھو، تیٚلہِ کیٛاہ کرو؟ لالا! لالا! یِم کَتہِ دۄنوَے؟ بیا! پوٗری۔ او لالا، تُہۍ کیٛاہ، تُہۍ کِچنَس منٛز بِہزِ ہاو، تُہۍ کیٛاہ بیٖٹھمٕتۍ کُٹھِس منٛز؟ اَسہِ ہے دوٚپ، اَتہِ چھُ گرم، اَتہِ چھُ وٕنکیٚس تاپھ اَندَر اَژان۔ ژٕ آیکھ ہے اورٕ۔ اَہَن، بہٕ آیَس ٹھیٖک پٲٹھۍ۔ أسۍ ہے بیٖٹھۍ اَمہِ موٗجوٗب، اَتہِ اوس تاپھ ہے اَندَر اَژان۔ پٮ۪ٹھٕ اوسُے یہِ بوے تہِ اَسہِ دۄہَس بِچارٕ تاپہٕ سۭتۍ لٔگِتھ۔ اَدٕ أنٛدرٕ کَنہِ بِہزِ ہا، بیا، أنٛدرٕ کَنہِ بِہزِ ہا۔ یہِ آو اورٕ تہٕ اَکھ تہِ ٲسِن کیٛاہ تام، ٹھیٖک ییٚتی۔ اَکھ تہِ ٲسِن کیٛاہ تام پونٛسہٕ اورٕ أنۍمٕتۍ۔ تہٕ یی دِژٕن وۄنۍ مےٚ اَتھِ، مےٚ دوٚپُس، نہ، ژٕ دِ أمِس بیٚنہِ جِگرِ اَتھِ۔ کیٛازِ اَسہِ چھِ زیُٹھ وٕنکیٚس گَرَس یِہوٚے۔ اَدٕ کینٛہہ نہ چھُنہٕ، ژٕے رٔٹۍ زِ ہَس۔ باقٕے یِمے أنۍ مےٚ یِم، یورٕ پٮ۪ٹھ درٛایَس نا بہٕ کامہِ۔ یِمے دِتِکھ آز، اوس نا برٛٮ۪سوار، آز دِتِکھ یِم رۄپیہِ 1000 تہٕ یِم دِژٕم لالَس، أمۍ مون نہٕ کینٛہہ، أمۍ دوٚپ، نہ، ژٕ کر بیٚنے حوالہٕ۔ اَدٕ وۄنۍ بہٕ بیٚہمہٕ کِچنَس منٛز۔ اَدٕ نیر کوٗرِ پَکہِ ژٕ، بہٕ نیر پَکہِ، أسۍ ہے کَرو کَتھ۔ نیر پَکہِ ژٕ، اَدٕ سا۔ نیر۔ کَر ژٕ کٲم۔ یی کیٛاہ گوٚو؟ اَصٕل۔ یہِ کوٗر وٕچھ۔ توٚرُے فِکرِ أمۍ سٕنٛدِس بٕتھِس کِژھ رونق آیہِ۔ ییٚلہِ ژےٚ کامہِ دۄہ کوٚرُتھ، اَہَن لالا، ژٕ نٮ۪بر کُن درٛاکھ، اکھ چھُ نٮ۪بر نیٖرِتھ ہیٚچھان اِنسان، دوٚیِم چھُ کامہِ دۄہ تہِ کران، بیٚیہِ چھُ آسان دَہَن سۭتۍ زان۔ یِتھَے کٔنۍ أکیٛاہ أمِس کورِ دیُت ژےٚ رۄپیہِ 1000، یہِ تہِ گٔے خۄش۔ وۄنۍ ییٚلہِ وَنُن چھُے ژےٚ أمِس کٲشِر پٲٹھۍ، وَنَکھ أمِس بیٚنہِ اور مہٕ گژھ، مگر وۄنۍ آرام سان۔ نا، ژٕ مہ ہے لالا غم۔ تہٕ وۄتھ، کینٛہہ چھُنہٕ پَرواے، تہٕ وۄتھ، وۄتھ پُشراو خۄدایَس۔ کینٛہہ نہ چھُنہٕ پَرواے۔ وۄتھ، أسۍ تَرو اَپور۔ وَل۔ وَل سا گوٚو۔ بات جو دل میں رہ گئی، اس بات کو کس سے کہوں؟ کہہ دوں اس دنیا سے یا میں چھپا رہوں؟ خوشیاں ملی جو ان سے، اب تم ہی ہو حقدار۔ میرے پیار کی چار دیواروں میں میرا سوکھا چار دیوار۔ میرے ٹوٹے سارے رشتے، انہیں توڑا تیرے لیے۔ اب تم بھی نہ رہی تو میرا ٹوٹا یہ سنسار۔ واے خۄدایا، أمِس فلکس کیٛاہ گوٚو؟ وۄنۍ چھَم نہٕ کُنہِ نظرِ تہِ گژھان۔ مےٚ چھُ باسان، بہٕ کَرے فلکس فون۔ اَکہِ لَٹہِ تُلہِ ہے فون میون۔ بہٕ وَنہٕ ہا أمِس پَنٕنۍ داستان۔ जिस नंबर से आप संपर्क करना चाहते हैं, वह अभी स्विच्ड ऑफ है। कृपया कुछ समय पश्चात प्रयास करें। فلک۔ یوٗت کوتاہ گۄناہ گار اوسُس بہٕ۔ وۄنۍ ہے تھوٚوُتھ سُچ تہِ آف۔ مگر میٲنۍ کتھ اکھ ٲسی ژےٚ گۄڈٕ بوزٕنۍ۔ ژٕ تھاو تہٕ امہِ کھۄتہٕ فون سُچ آف۔ میٲنۍ سچٲیی ٲسی ژےٚ گۄڈٕ بوزٕنۍ۔ مےٚ پیٚیہِ نہٕ تمہِ موٗجوٗب کینٛہہ تہِ کرُن۔ جان ہے کوٚرُتھ۔ کینٛہہ نہ چھُنہٕ۔ ژٕ چھُکھ مےٚ بیکل سمجھان، بہٕ کیٛاہ چِلر چھَس؟ وارٕ کارٕ وٕچھُکھ ژٕ مےٚ سِگریٹ چٮ۪وان؟ اچھا فلک، مےٚ گٔے غلطی، مےٚ دِ معٲفی۔ وۄنۍ گٔے غلطی۔ ٹھیٖک، گٔیی نا مےٚ غلطی۔ اگر وۄنۍ ییٚتہِ یورٕ چوٚوُتھ، پتہٕ؟ اچھا، ییٚلہِ ژٕ وۄنۍ بارِ دُبارٕ وٕچھکھ مےٚ سِگریٹ چٮ۪وان، پتہٕ کٔرۍ زِ نہٕ زٕہٕنۍ مےٚ سۭتۍ کتھ۔ ییٚلہِ سِگریٹ اوسُس نہ چٮ۪وان، پتہٕ ٲسۍ آسان ونان، "سِگریٹ مہ چےٚ۔" مگر وٕنکیٚس کُس وَنہِ؟ وۄنۍ ہے چٮ۪نو تَس زیادَے سِگریٹ۔ وٕنکیٚس ؤنۍ زِ عرفان، سِگریٹ ہا چھِ مُضِر صحتَس خٲطرٕ، مگر تِم وعدے گٔیَکھ مٔشرٲیِتھ۔ عرفانن مٲرۍ میٲنۍ زٕ نفر۔ زٕ نفر مٲرۍ عرفانن میٲنۍ۔ رفتار۔ سلطان، مےٚ چھےٚ پَے، نفر اکھ چھُ تٔمِس سۭتۍ کٲم کران۔ بہٕ انن سُے چانٮ۪ن کھۄرن تل۔ آ رفتار، بے چین چھُس۔ بہٕ چھُس بے چین۔ پھٹو پھٹ انُن سُہ نفر۔ بہٕ وٕچھِ یہِ نفر چھُ کُس۔ أمۍ سٕے نِش ننہِ اَسہِ پتہ۔ فلک، بس اکہِ لٹہِ کر تہٕ مہربٲنی مےٚ پٮ۪ٹھ۔ اکہِ لٹہِ سمکھ مےٚ۔ بہٕ چھُس سٮ۪ٹھاہ پریشان ژےٚ ورٲے۔ گاڑِ کیٛاہ پرابلم گٔے؟ ہنٛگ تہٕ منٛگٕے گٲڑۍ بنٛد۔ اے خدایا۔ کیٛاہ گٔے پرابلم گاڑِ؟ فِکرے چھُنہٕ تران، ہا؟ ہمیشہِ ساتہٕ اوس اَتھ گژھُن، کیٛاہ وَنَے بہٕ ژےٚ؟ فون تہِ چھُ کُس تام کران۔ ہتا یارٕ، کیٛاہ وَنَے ژےٚ، پَتہٕے چھے وۄنۍ سۄ کَتھ چھِ آسان، سۄ نَے وۄنۍ رۄیی چھَنہٕ ہاوان کُنہِ۔ اچھا۔ واللہ۔ ہاں۔ اچھا۔ ژٕ چھُکھا أتی وٕنکیٚس؟ پرٛار ژٕ 5 مِنٹ کے بعد۔ فلک چھا پانہٕ أتی؟ ہے، بہٕ اوسُس یژھان سۄ گژھِ مےٚ سمکھٕنۍ کُنہِ پٲٹھۍ۔ ژٕ کر وۄنۍ مہربٲنی، ژٕ پَر 5 مِنٹ ییٚتی، بہٕ آس کیٛاہ۔ اوکے، اوکے، بیٚہہ ژٕ أتی، بیٚہہ ژٕ أتی، خٲلی 5 مِنٹ۔ اوکے، اوکے۔ پَکھ سا پانہٕ۔ گۄڈٕ گوٚو نا گاڑِ تہِ۔